प्यारे बच्चों, अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। आज का हमारा मौजू है हवा हिस्सा सूम। यानी आज इंशाअल्लाह हम इस सबक को मुकम्मल करेंगे खुदा के फजल करम से। प्यारे बच्चों, कल हमने पढ़ा है पेड़ों की हिफाजत करना और नए दरख्त लगाना बहुत ज़रूरी है। क्यों? ताकि हमारा जो ये माहौल है ये साफ रह सकता है। यानी टाचो जिगरो युस यह सोन माहौल यह हेके साफ रूजित येले असे कुलि कुज लागो गरन हुंद बादराव गर मन नेरन मूल छोट यह त्रावन असे तम अंदाज कह कि यम सतन सोन वत पकुन बोय या हमसाय यह परेशान गश्न के। हमसाय योत गश्न परेशान के बल्कि वार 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 हेको पान ते परेशान गस। टाचो जिगरो अख सबक अख सतवें मज कशस मज पट क्यों। यानी पट क्यों पन मौत पान आना सो तमिस कर तो मगर यह वन दाना कि कित पे सह गोच यारान गोच मज बेहान पाने पानस अंद सह गोच यारान जाल यारान वार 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 तथ मज फसान तम पतन मरान लास्ट पे सह तथ मरान। यह हेकान वनकस हेवान गसन अकिस इंसानस क्या हेवान गसन तिकाज इंसान लग पन्ने जहलत किन पन्ने खुदगर्जी किन यथ माहौल सत माहौल कुदरतन शुद्ध साफ बनोमुत अत सजन छेड़खानी कर। यानी लोग छेड़ने अत तिकाज कत्या जंगल वन मोहित वन कि सोन इस जमीन यह तकरीबन तकरीबन 67% जंगलात मगर आज सुकड़ान सुकड़ान वोतमुत 30% तमुक मतलब गो फीसद इत पे मिसाल तौर पर अगर 100 रुपये अम 100 मज 67 रुपये जंगल कशर पे 67% जंगलात मगर आज कोता रोदमुत आज रोदमुत 30% जंगलात 67 मगरमुत 67 कोरमुत इंसान पन्निस यथ काश्तकारी पे जरूरी है। ये जरूरी है क्या इंसान कर मगर ये जंगलात पजन सदन बे पस उदुर कुल तो आज हमें अब सफ़र नंबर 65 पे जाना है। सफ़र नंबर 65 से हम शुरू करेंगे यानी इसका तीसरा हिस्सा। कारखानों में भी ऐसे ईंधन का इस्तेमाल किया जाना चाहिए जिससे कम से कम धुआं निकलता हो। अपने इर्द गिर्द के माहौल को भी साफ सुथरा रखना चाहिए। इस तरह से हम हवा को बड़ी हद तक आलूदा होने से बचा सकते हैं। बेशक हवा इंसानी जिंदगी की बका के लिए इतनी ही जरूरी है जितना पानी। टाचो जिगरो दपान इंसानस तसा पजे कारखाना मजन तिथु ईंधन ईंधन क्या गो ईंधन जलाने की चीजें। ईंधन से मुराद जलाने की चीजें यानी ईंधन गो सो यानी कारखानस मज कारखान मज चल पाने तु गाड़ चलावान अत तेल त्रावन जरूरत तु मोटर चलावान अत तेल त्रावन जरूरत पाने मा पक खेन चेन जरूरत अत पको अगर खेमो चमन क्या अक्सी जाए बिहत गोया सान खतर त्रेश तो जरूरी हवा तो जरूरी इथे पे कारखान हंद खतर ईंधन जरूरी यानी जालने चीज अद हेकी पकित गोया कारखानों में भी ऐसे ईंधन का इस्तेमाल किया जाना चाहिए जिससे कम से कम धुआं निकलता हो। यानी अस पजन तिम कारखान में सो ईंधन इस्तेमाल करूँ यम सतन कारखान चल मगर यम सतन दह कम नीर टाच यानी दह यानी हिसाब यानी ज्यादा गि कि बल्कि दह गि कम नीर। अपने इर्द गिर्द के माहौल को भी साफ सुथरा रखना चाहिए। अपने इर्द गिर्द के मिसाल के तौर पर कायनात में रोजान या जमीन पे धरती पे रोजान अत जमीन पे मकान बनावान अत पे पहाड़ बनावान गुपन जाय बनावान अत पे गुपन अत पे कुल कुछ अत पे आब अत पे नाग अत पे क्रीर यानी अल्लाह ताला कायनात मज कह चीज अत मज केम क्रूर गड़ आब खुशकी कुल कुछ
واریاہ نباتات مگر یُس یہِ کائنات اللہ تعالیٰ بنو یہِ زٔمیٖن یہِ دھرتی بنوُن سانہِ لسنہٕ بسنہٕ خٲطرٕ ٹاٹھیو جگرو اَسہِ چھُ یہِ پانَس اِرد ماحول کیٛاہ گوٚو ماحول گوٚو سون اوٚنٛد پوٚک کٲشِر پٲٹھۍ یُس یہِ سون اوٚنٛد پوٚک چھُ یہِ صاف سُتھرٕ یعنی صاف سُتھرٕ گوٚو صاف پاک تھاوُن چھُ ضروٗری ٹاٹھیو جگرو ماحول کَتھ چھُ وَنان بیٚیہِ وَنہٕ بہٕ ماحول گوٚو سون اوٚنٛد پوٚک مِثال کے طور پر أسۍ چھِ ییٚتَتھ بَسان اَسہِ أنٛدۍ أنٛدۍ چھِ مٲدان ہن اَسہِ أنٛدۍ أنٛدۍ چھِ کھیتہٕ اَسہِ أنٛدۍ أنٛدۍ چھِ باغ اَسہِ أنٛدۍ أنٛدۍ چھُ دٔریاو اَسہِ أنٛدۍ أنٛدۍ چھُ ناگ تہِ کُنہِ جایہِ اَسہِ أنٛدۍ أنٛدۍ چھِ کِرٛوٗر تہِ کُنہِ جایہِ اَسہِ أنٛدۍ أنٛدۍ چھِ یہِ مکان صحنہٕ یعنی اَسہِ أنٛدۍ پوٚک اَتھ چھِ وَنان ماحول اَتھ منٛز چھُ یِوان آب ماحولَس منٛز چھُ یِوان آب ہوا جاندار بے جان یعنی تمام یِم کیژاہ کائناتَس پٮ۪ٹھ یہِ ضروٗریات چھِ اَتھ یِم چھِ سٲری ماحولَس منٛز شٲمِل اگر یِمو منٛز اَکُے اللہ تعالیٰ دِیِن نجات اَکُے چیٖز یعنی ڈَلہِ اَکی چیٖزٕچ یعنی تعداد کم یا زیادٕ گژھِ تیٚلہِ ہیٚکہِ سون ماحول ڈٔلِتھ تیٚلہِ روزِ سون ماحول ڈَنجہِ کینٛہہ لہذا سون ماحول یُس یہِ اوٚنٛد پوٚک چھُ اَسہِ مِثال طور پر أسۍ چھِ بَسان اَسہِ پَزِ نہٕ پنٛنہِ گَرُک ژھۄٹھ ترٛاوُن یُتھ اَسہِ عادت آز گوٚمُت چھُ یُس زَن آز عادت اَسہِ بنیومُت چھُ أسۍ چھِ گُہہ کَڑان گرِ یہِ چھِ ترٛاوان أسۍ سڑکہِ پٮ۪ٹھ بُری عادت ہے بہت بُری عادت ہے بہت بُری عادت ہے لہذا یہِ عادت گژھِ مٔشراوُن گرَس منٛز گژھِ وَنُن موجی یِتھ پٲٹھۍ نہ چھُ یہِ چھُ صفٲیی چھُ ضروٗری کیٛازِ یَپٲرۍ پوٚرمو قرآن کہِ یعنی یُس ہسا صفٲیی چھُ نصف ایمان لہذا پَزِ اَسہِ ہمیشہِ صاف سُتھرٕ روزنہٕ خٲطرٕ باقین تہِ تلقیٖن کَرُن پانہٕ تہِ صاف سُتھرٕ روزُن بیٚکِس تہِ وَنُن صاف سُتھرٕ گویا اَسہِ پَزِ نہٕ یعنی گرو منٛز ژھۄٹھ نیرن وول یا اَسہِ چھُ آز بنیومُت بیٛاکھ عادت یُس تہِ بادراو چھُ یہِ بادراو گوٚو یُس زَن اَسہِ گرو منٛز نیران چھُ ٹاٹھِس گرو چاہے باتھ روٗم چھُ چاہے بیٚیہِ تہِ کانٛہہ چیٖز چھُ أسۍ چھِ اَتھ کوکُن نلکہٕ پھِران دٔریاوَس کُن یا پھِران کۄلہِ کُن یُس زَن یہِ آب صاف تہٕ پاک آب یہِ اوس چیوٚن لایق آز چھِنہٕ أسۍ ہٮ۪کان یہِ چٮ۪تھ کینٛہہ آز چھِنہٕ ٹاٹھِس گرو أسۍ ہٮ۪کان نلکہٕ آب تہِ چٮ۪تھ توٚتام کہِ سُہ فِلٹر یی کَرنہٕ تَمیُک مطلب گوٚو سون ماحول چھُ گنٛدٕ گوٚمُت أسۍ چھِ دَپان ہے وَلہٕ مےٚ ترٛوو ہَتہٕ گُہہ گژھِ ہُمِس ہمسایَس نۄقصان مگر وارٕ مےٚ ووٚن تۄہہِ ٲدۍ پٲٹھۍ کٔمۍ سٕنٛز دٔلیٖل وارٕ ہٮ۪مو أسۍ پانہٕ تہِ اَتھ زالَس منٛز وَلنہٕ أسۍ سٲری گژھو اَمہِ سۭتۍ تباہ لہذا پَزِ اَسہِ پَنُن ماحول یعنی پَنُن اوٚنٛد پوٚک صاف روزُن اس طرح سے ہم ہوا کو بڑی حد تک آلودہ ہونے سے بچا سکتے ہیں لہذا ییٚلہِ أسۍ پَنُن ماحول تھاوو صاف پَنُن اوٚنٛد پوٚک تھاوو صاف اَمہِ سۭتۍ ہٮ۪کو أسۍ واریاہ حدس تانٮ۪تھ یہِ آلودٕ گژھنہٕ نِش بچٲیِتھ یعنی ناصاف گژھنہٕ نِش بچٲیِتھ بے شک ہوا انسانی زندگی کی بقا کے لیے اتنی ہی ضروری ہے جتنا پانی ٹاٹھیو جگرو بے شک یِتھ پٲٹھۍ زَن یعنی ہوا چھُ یعنی یا یِتھ پٲٹھۍ زَن اَسہِ آب أسۍ ہٮ۪کوا آب بغٲر زِندٕ روٗزِتھ نہ آب سۭتۍ چھِ أسۍ چھَلان کران سَگ لاگان تریش چٮ۪وان رَنان پاکان گویا یوٗتاہ یعنی آب ضروٗری چھُ مےٚ ووٚن تۄہہِ راتھ تہِ ہوا آب تہٕ نار یِم چھِ تِم ترٛےٚ چیٖز یِمو بغٲر أسۍ زِندٕ ہٮ۪کو نہٕ روٗزِتھ کینٛہہ دَپان یوٗتاہ ضروٗری کیٛاہ آب چھُ یوٗتُے ضروٗری چھُ سانہِ خٲطرٕ ہوا تہِ مگر یہِ ہوا یِتھ پٲٹھۍ أسۍ تریش چٮ۪وان چھِ ٹاٹھیو جگرو مےٚ ووٚن تۄہہِ راتھ یُس یہِ ہوا چھُ یہِ چھُنہٕ اَسہِ یِوان اَتھِ کینٛہہ اَسہِ چھُ یِوان آب اَتھِ آب چھُ سیال شکلہِ منٛز یعنی یہِ آب چھِ أسۍ چٮ۪وان أسۍ چھِ گِلاسَس منٛز رَٹان آب أسۍ چٮ۪مو أسۍ یہِ چھُ یِوان اَسہِ اَتھِ مگر یہِ چھُنہٕ یِوان اَسہِ اَتھِ کہِ أسۍ کوتاہ چھِ ٲس تہٕ نستہِ کِنۍ کوتاہ أسۍ ہوا چٮ۪وان تہٕ ترٛاوان چٮ۪وان چھُ آکسیجن ترٛاوان چھُ کاربن ڈاے آکسایڈ چھا گویا اَسہِ چھُنہٕ یہِ ہوا اَتھِ یِوان کہِ أسۍ چھِ محسوٗس کران مگر ییٚلہِ اَسہِ پَتہ تۄہہِ ووٚنوُ یعنی 1 کِلوٗ گرام آکسیجن چھِ أسۍ دۄہَس چٮ۪وان 1 کِلوٗ گرام آکسیجن چھِ أسۍ دۄہَس چٮ۪وان پَتہٕ ؤنۍتو تُہۍ یعنی تریش زَن چٮ۪مو أسۍ 1.5 کِلوٗ تہِ مگر تریش یِوان اَسہِ اَتھِ یہِ آکسیجن چھُنہٕ اَسہِ یِوان اَتھِ کینٛہہ اَمِچ قدٕر چھِنہٕ اَسہِ کینٛہہ ٹاٹھیو جگرو اَسہِ پَزِ یاد تھاوُن یُس یہِ پَنُن اوٚنٛد پوٚک چھُ لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ تِکیٛازِ اَسہِ مۄکلو یہِ سبق اَسہِ پَزِ پَنُن اوٚنٛد پوٚک صاف تھاوُن اَسہِ پَزِ آب صاف تھاوُن اَسہِ پَزِ وۄتھُن بِہُن اَصٕل پٲٹھۍ اَسہِ پَزِ نہٕ بادراو ترٛاوُن دٔریاوَن کُن کینٛہہ اَسہِ پَزِ نہٕ ژھۄٹھ ترٛاوُن یعنی مٲدانو مٔنٛزۍ تہٕ سڑکو پٮ۪ٹھ کینٛہہ اَسہِ پَزِ اَمہِ پٲٹھۍ کیٛاہ ساینٔسی طٔریٖقہٕ اَپناوُن اَسہِ پَزِ اَمہِ خٲطرٕ کھۄڈ ہن کھنٕنۍ پَتہٕ ترٛاوٕنۍ یہِ لَژھ اَتھ منٛز اگر سُہ ہۄژِ تہِ ہٮ۪کو أسۍ پَتہٕ پنٛنِس زِراعتَس ترٛٲوِتھ کھادِ بدلہٕ اَکھ بَنہِ اَسہِ زِراعت اَصٕل پٲٹھۍ بیٚیہِ روزِ سون یہِ یعنی ماحول تہِ صاف لہذا
میری گزارش تو یہ سبق آسان یہ آسان ٹاٹو جگرہن من کی ات مز آسان سانہ خاطر واریاہ سبق آموز کت تکیاز یم آسان دان حوالہ لیچھمٕژ یم دلیل یہ آسان ہنگ منگ آمد لکھنہ کی لہذا اس پہ پن ماحول صاف ستھر یعنی وتھن بہن کھین چین ییٚلہِ اسہِ یم چیز صاف آسن أسۍ ہٮ۪کو یتھ کائنات منٛز صحت مند پٲٹھۍ روٗزِتھ اللہ تعالیٰ بچٲیِن اگر یِمو چیٖزو منٛز کانٛہہ آسہِ آبٕے آسہِ گنٛدٕ ہوائے آسہِ گنٛدٕ تمیُک مطلب گوٚو أسۍ ہٮ۪کو نہٕ ٹاٹھو جگرو تیٚلہِ یتھ یہِ کائناتس منٛز ٹھیٖک پٲٹھۍ روٗزِتھ یتھ منٛز کیٛاہ آسہِ ٹاٹھو جگرو لفظ اکھ زٕ یِمن بہٕ یژھان چھُس تۄہہِ ضد لیکھُن لفظ تہٕ ضد مثال کے طور پر آلودہ آلودہ گوٚو صاف یِتھے پٲٹھۍ کیٛاہ سا چھُ زندگی زندگی ہُنٛد ضد کیٛاہ گوٚو موت یِتھے پٲٹھۍ کیٛاہ ٹاٹھو جگرو ضروٗری ضروٗریَس کیٛاہ گوٚو غیر ضروٗری غٲر ضروٗری یتھ أسۍ وَنان چھِ ٹاٹھو جگرو یہِ اوس اَسہِ ہواہَس متعلق آز سپدو اَسہِ یہِ سبق مکمل انشاء اللہ صبحس کرو بیٚکِس یعنی کلاس منٛز کرو أسۍ ییٚلہِ أسۍ بیٛاکھ کلاس رٹو تتھ منٛز کرو أسۍ سوال کرنٕچ کوٗشش باقٕے وسلام